اکھ اُستاد اکھ چھُ ایرانس منٛز بہتریٖن اُستاد، اُستاد انصاریان چھُ أمِس ناو۔ أکِس جایہِ کوٚر أمۍ بیان، قُمس منٛز ٲس مجلس أمۍ، مےٚ چھُ تٔمۍ سٕنٛزِ زبٲنی بوٗزمُت، دوٚپُن، ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم معراج کرنہِ گوٚو، یہِ ووت ژوٗرمِس آسمانس پٮ۪ٹھ۔ أمۍ وُچھ اَتہِ اکھ فرشتہٕ اکھ۔ أمِس فرشتس وُچھ أمۍ 1000 نرِ، 1000 نرٮ۪ن وُچھ أمِس 1000 اتھٕ، 1000 اتھن وُچھ أمِس اونٛگجہِ، یہِ حض یِمن اونٛگجہِ گنٛڈن پٮ۪ٹھ حساب کران۔ یُتھُے مےٚ جناب جبرائیل امین علیہ الصلوۃ والسلام چھُ مےٚ سۭتۍ، دوٚپنم، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، دوٚپنس، یا جبرائیل، یہِ کۄس خلقتا پروردگار عالمینن بنٲو، یہِ کُس فرشتہٕ أمۍ بنوومُت؟ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یہِ حض چھُ پروردگار عالمینن، تُہۍ کٔرِو حض پانے أمِس سۭتۍ گفتگو۔ یہِ اُستاد فرمان، اُستاد انصاریان، دوٚپُن، یُتھُے جناب جبرائیل امین رضوان اللہ تعالیٰ أمِس برونٛہہ کنہِ گوٚو، دوٚپُن، نبی چھُ سُہ، پیغمبر چھُ سُہ، ییٚمِس فرشتہٕ اورے سلام کران۔ دوٚپُن، اَکے ساتہٕ وۄتھ 1000 اَتھٕ، یِمو کوٚر، السلام علیک یا رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ دوٚپُن، بہٕ ووٚتھُس أمِس، دوٚپمَس، کۄس ڈیوٹی چھے تھٲومٕژ پروردگار عالمینن، کۄس ذمہٕ دٲری چھنے تھٲومٕژ؟ دوٚپُن، یہِ دوٚپ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ حض ووٚنُن پروردگار عالمینن، رُدٕ قطرن کر، رُدٕ قطرن کر۔ دوٚپنس، ژےٚ چھُے یِوان یِمن رُدٕ قطرن حساب؟ دوٚپنس، ییٚمۍ خۄدایَن بہٕ اَمہِ خٲطرٕ چھُس تھوٚومُت، تٔمۍ حض چھِ مےٚ ییٖژاہ صلٲحیت تہِ دِژمٕژ، بہٕ چھُس یِمن رُدٕ قطرن حساب۔ دوٚپنس، ینہٕ پٮ۪ٹھٕ خالقِ کائناتن یہِ کائنات بنوومُت، بہٕ حض ہٮ۪کے ژےٚ وُنی ؤنِتھ، کۭتیاہ پیٚیہِ صحراون منٛز، کۭتیاہ پیٚیہِ دٔریاون منٛز، کۭتیاہ پیٚیہِ بستی منٛز، کۭتیاہ پیٚیہِ ویرانن منٛز، کۭتیاہ پیٚیہِ جنگلن منٛز، کۭتیاہ پیٚیہِ پہاڑن منٛز، کۭتیاہ پیٚیہِ دٔریاون منٛز، کۭتیاہ پیٚیہِ ویرانس منٛز، اکہِ اکہِ رُدٕ قطرُک دِمے بہٕ ژےٚ حساب۔ دوٚپنس، ماشاء اللہ، گوٚو یوٗتاہ چھُکھ ژےٚ چون یہِ قوت حافظہ یوٗتاہ تیز۔ دوٚپنس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اکہِ اکہِ قطرُک حساب دِمے۔ دوٚپنس، مگر ژٕ ما چھُکھ کُنہِ ساتہٕ عٲجِز یِوان؟ دوٚپنس، آ یا رسول اللہ۔ دوٚپنس، اکہِ ساتہٕ چھُس بہٕ عٲجِز یِوان، ییٚمہِ ساتہٕ چٲنۍ اُمتی کُنہِ جایہِ چھِ بیٚہوان، ییٚمہِ ساتہٕ تِم چھِ وَنان، اللہم صل علی محمد و آل محمد، پتہٕ چھُ پروردگار عالمین مےٚ وَنان، لیکھ یِمن میانٮ۪ن اُمتین، میانٮ۪ن بندن امہِ صلواتہِ ہُنٛد ثواب۔ بہٕ چھُس یورٕ خۄدایس گُلۍ گٔنڈِتھ عرض کران، خۄدایا، رُدٕ قطرن چھُس بہٕ ہٮ۪کان، یعنی حساب کٔرِتھ، مگر امہِ صلواتہِ ہُنٛد ثواب چھُس نہٕ بہٕ ہٮ۪کان لیکھِتھ کِہیٖنۍ تہِ۔ تہٕ۔